درٛاے حج کرن وٲلۍ، واتنٲیِن سارنٕے پروردگار۔ پروردگارے، یِمن تہِ تمنا تِم واتناوُکھ، حٲضرو اندر یِمن تمنا تِم تہِ واتناوُکھ۔ پروردگارا، ونن وٲلۍ تہٕ بوزن وٲلۍ واتناوُکھ، سٲنۍ احباب و اقارب واتناوُکھ، سٲنۍ والدین واتناوُکھ۔ آمین یا رب العالمین۔ دوٚپُن، یِم چشمہٕ لوسام نظر دِوان ہاوِنا اللہ۔ مولوی انور کرن بیان رحمت اللہ۔ دوٚپُن، یِم چشمہٕ لوسام نظر دِوان ہاوِنا اللہ۔ کیازِ؟ تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ بیٚیہِ دوٚپُن، یثرب مہ ونتاتھ شہرِ پاکس، طیبہ چھُ تَمِکُے ناو۔ چھُس جان شوٗبن ناو ژٕ تھاو دیان مدیٖنس۔ یہِ چھُ مدینہ منورٕچ اتھ مسجد شریفس سنگ بنیاد، ییٚتہِ أکِس نماز 1000 نمازن ہُنٛد ثواب۔ ابا بکر رضی اللہ تعالیٰ عنہ، ژےٚ ترٲوُتھ سنگ بنیاد، یِم اتہِ نماز پرن وٲلۍ، از چھِ ایٹ اے ٹایم 28 لچھ پران نماز، الحمدللہ۔ ادٕ أسۍ روزو مخالفت کران، اسہِ ییٚژِ نہٕ امہِ ورٲے نہ شرۄپہِ اسہِ تہٕ نہ ویہِ اسہِ۔ کھٮ۪مو چٮ۪مو، سورُے کینٛہہ کرو، مگر تیٚلہِ تہِ کرو مخالفت۔ اورٕ یِمو کھٮ۪تھ چٮ۪تھ، ییٚتہِ کرو مخالفت۔ ییٚتہِ بنو لیٚکہٕ پرن وٲلۍ، ییٚتہِ بنو بدرد ونن وٲلۍ، ییٚتہِ بنو مخالفت کرن وٲلۍ۔ کیٛاہ معاملہٕ چھُ، فکرے چھُنہٕ تران۔ یا چھُ عقلن پردٕ، اکہِ سایڈٕ چھِ توحید و سنت سادن وٲلۍ، بیٚیہِ سایڈٕ چھِ صحابان بُربل تہٕ لیٚکہٕ پرن وٲلۍ۔ مگر تیٚلہِ تہِ چھُنہٕ مُسلمانن سمجھ یِوان، أسۍ ہوکُن گژھوا یا یوکُن گژھو، أسۍ کوٚت گژھو؟ پنٕنۍ پنٕنۍ مرضی چھِ لوٗکن، ہوکُن گژھن، یوکُن گژھن، مگر اسہِ چھُ تمنا أسۍ گژھو سوئے رسول محترم صلی اللہ علیہ۔ ییٖتیٛاہ اتہِ نماز پرن قیامتہٕ کِس صُبحس تام، تِمن چھُ اجر عظیم لیکھن وول پروردگار، مگر تتھ برابر اجر ابا بکر صدیق رضی اللہ تعالیٰ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم إنك عفو تحب العفو فاعف عنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ دلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ سہل سکرات کٔرزٮ۪م عرش والیا۔ سہل سکرات کٔرزٮ۪م عرش والیا۔ گوٚژھ مےٚ قبرِ منٛز آرام آسُن۔ گوٚژھ مےٚ قبرِ منٛز آرام آسُن۔ بخش زٮ۪م استقامت لا شریکا۔ بخش زٮ۪م استقامت لا شریکا۔ مےٚ گوٚژھ بس تتی یِہوٚے انعام آسُن۔ مےٚ گوٚژھ تتہِ بس یِہوٚے انعام آسُن۔ کٔرِتھ کُس اکھ ہیٚکہِ انکار موتس؟ گوٚژھُس بہٕ پوٗرٕ داخلِ اسلام آسُن۔ واجب الاحترام صدر ضلع، ضلع پلوامہ، محترم و مکرم غلام نبی بن صاحب، ناظم تبلیغ ضلع پلوامہ، گرامی قدر برادر محترم طارق محمود سلفی حفظہ اللہ، دیگر ذمہ داران، معزز سامعین کرام، سٲری تعریف رب کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان یتھ جایہِ جمع أکِس اہم مناسبتس تئیں۔ اسہِ چھُ اللہ تعالیٰ سُنٛد گرٕ کرُن تعمیٖر انشاءاللہ۔ یہِ چھُ امہِ چیٖزُک بیٖن ثبوٗت۔ تُہۍ چھِو الحمدللہ مومنو اندر، تُہۍ چھِو الحمدللہ مسلمانو اندر، کیازِ رۄب چھُ بیان کران، مسجد چھِ تِمے کران تعمیٖر یِمن رۄبس پٮ۪ٹھ ایمان۔ یعنی یِم تہِ یور آمٕتۍ مسجد تعمیٖر کرنہٕ کہِ غرضہٕ، تُہۍ چھِو رۄب دپان تُہۍ چھِو با ایمان الحمدللہ۔ کیازِ رۄب سُنٛد گرٕ چھِ تِمے تعمیٖر کران، من آمن باللہ، یِمن رۄبس پٮ۪ٹھ ایمان بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ ایرے گیرے ہیٚکہِ نہٕ مسجد تعمیٖر کٔرِتھ کینٛہہ۔ یہِ چھُ مومنسٕے رۄب دِوان توفیٖق، تِم چھِ مساجد کران تعمیٖر۔ بہرحال، یہِ مسجد تعمیٖر کرُن، یہِ چھِ عظیٖم عمل رۄب سٕنٛدِ دربار۔ اوے کوٚر نبی رحمتن بیان صلی اللہ علیہ وسلمن، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ ییٚمہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ گرٕ کوٚر تعمیٖر، رۄب سُنٛد گرٕ بنیو تعمیٖر کرن وول، تٔمِس کوٚرُکھ بیان، تٕہنٛدِ خٲطرٕ چھُ جنتس اندر گرٕ تعمیٖر کران پروردگار۔ یعنی یہِ چھُ دُنیاہس اندر رۄب سُنٛد گرٕ کران تعمیٖر، اُہُنٛد گرٕ چھُ جنتس اندر تعمیٖر کران پروردگار۔ ییٚلہِ أسۍ دُنیٲیی طور تہِ چھِ کُنہِ جایہِ نقل مکٲنی کران، اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ، دپان وۄنۍ بناوو نوٚو مکان کُنہِ جایہِ، اگر رۄبن زندگی کٔرنس عطا، بہرحال چھُ أمِس مکانس منٛز دٲخل۔ از پگاہ ؤری لٔگتن، زٕ ؤری لٔگتن زندگی، أمِس چھُ اتھ گرس منٛز دٲخل۔ وۄنۍ ییٚمِس جنتس اندر آسہِ گرٕ تعمیٖر، سُہ زٲنِن أمِس چھُ جنتس اندر دٲخل گژھُن انشاءاللہ۔ واتنٲیِن تۄہہِ تہِ مےٚ پروردگار، سانٮ۪ن احباب و اقاربن واتنٲیِن پروردگار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن واتنٲیِن پروردگار، سانٮ۪ن بابا و اجدادن واتنٲیِن پروردگار جنتس اندر۔ آمین یا رب العالمین۔ یہِ مسجد کۭژاہ گژھِ آسٕنۍ بٔڑ، یتھ اللہ تعالیٰ جنتس اندر گرٕ کرِ تعمیٖر؟ یہِ کۭژاہ بٔڑ گژھِ مسجد آسٕنۍ؟ بیہقی کہِ حوالہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، اگر کانٛہہ ژرِ ٲلِس برابر مسجد بنایہِ، ژرِ ٲلِس برابر تہِ اگر مسجد بناوُن، جنتس اندر کرٮ۪س گرٕ تعمیٖر پروردگار۔ یعنی ژرِ اول چھُ لۄکُٹ، نہ یی رکوع، نہ یی سجدٕ، نہ گژھِ قیام۔ تیٚلہِ کیٛاہ معنی تہٕ مراد؟ دوٚپُکھ، ییٚمِس یوٗتاہ طاقت آسہِ۔ اگر کٲنٛسہِ روڈِ بکیُک چھُ طاقت، سیٖمنٹ بکیُک چھُ طاقت، پتہٕ کوٚرُن یہِ سیٖمنٹ بوٚک مسجد ہٕنٛدِس تعمیٖرس اندر، اللہ تعالیٰ کرِ أمِس تہِ جنتس اندر گرٕ تعمیٖر۔ دپان ہارون رشیدن دوٚپ اکہِ دۄہ، مےٚ ہسا چھِ مسجد کرٕنۍ تعمیٖر، مگر کُنسٕے زٔنِس۔ اتھ گوٚژھ نہٕ کٕہٕنۍ آسُن بیٚیہِ شریٖک مسجد بناونس۔ بہٕ کرٕ مسجد تعمیٖر تنہِ تنہا، مےٚ کرِ گرٕ تعمیٖر جنتس اندر پروردگار۔ أمۍ کوٚر علاقس اندر، شہرس اندر اعلان، یِنہٕ سا کانٛہہ بنہِ مسجد سادن وول، یِنہٕ سا کانٛہہ بنہِ اکھ رۄپے دِنہٕ وول، یہِ ہسا چھِ مےٚ تنہِ تنہا کرٕنۍ تعمیٖر۔ مسجد گٔے مکمل تعمیٖر۔ مسجد گوٚو کٲشِر پٲٹھۍ چھت وت مکمل، میٹنگ مکمل۔ یہِ وٕچھنو خواب رۄبن۔ خوابس اندر چھِ اکھ کٔرمٕژ أمۍ مسجد تعمیٖر، أمِس تہِ گرٕ، اَمے مسجد ہٕنٛدِ بدولت چھُ أکِس خاتوٗن تہِ گرٕ کوٚرمُت پروردگارن جنتس اندر تعمیٖر۔ ییٚلہِ صُبحن یہِ بیدار گوٚو، یہِ چھُ ژھانڈان أمِس خاتوٗنہِ، ییٚمہِ خاتوٗنہِ اتھ مسجد چھُ سوٗدمُت، أمِس تہِ آمُت امہِ کِس مناسبتس پٮ۪ٹھ گرٕ تعمیٖر کرنہٕ۔ اکھ ہسا چھُ ژےٚ تعمیٖر مسجد ہٕنٛدِ بدولت جنتس اندر گرٕ، بیٚیہِ چھُ ییٚمہِ ناوٕ چہِ خاتوٗن تہِ۔ یہِ گوٚو پریشان تہٕ ژھٲڑُن یہِ خاتوٗن۔ یہِ خاتوٗن آیہِ بُلاونہٕ، ژےٚ کیٛاہ مدد کوٚرُتھ مسجد؟ ژٕ کمہِ انداز بنییکھ مسجد سادن واجِنۍ؟ ژٕ کوٗتاہ بنییکھ مسجد دِنہٕ واجِنۍ؟ ژےٚ کیٛاہ کیٛاہ چیٖز اوٚنُتھ مسجد؟ دوٚپُن، اے وقتٕکۍ بادشاہ، بہٕ بنییس نہٕ کُنے رنٛگۍ مسجد سادن واجِنۍ، مےٚ چھُنہٕ کانٛہہ چیٖز مسجد اوٚنمُت، مےٚ چھُنہٕ کُنہِ رنٛگہٕ مسجد سوٗدمُت۔ دوٚپنس، ژٕ پاو یاد، ژٕ ترٛاوہا نہٕ ذہنس زور، ژےٚ ما چھُے کانٛہہ چیٖز سیٚکہِ بوٚک لوگمُت، ژےٚ ما چھُے سیٖمٹ لوگمُت، ژےٚ ما چھُے کانٛہہ چیٖزا مسجد کوٚرمُت ڈونیٹ؟ دوٚپُن، نہ نہ، مےٚ چھُنہٕ نہ بالی کوٚرمُت ڈونیٹ، نہ بدل کانٛہہ چیٖزٕے کوٚرمُت ڈونیٹ۔ البتہ مےٚ چھُ یاد پٮ۪وان، یِم اوٗنٹ اتھ مسجد شریفس ٲسۍ سادن وٲلۍ، یِم کنہِ ٲسۍ سادن، یِم لٔکٕر ٲسۍ سادن، یِم اوٗنٹ سٮ۪کھ ٲسۍ ساران، یِم اوٗنٹ میٚژ ٲسۍ ساران مسجد خٲطرٕ، تِمو اوٗنٹو اندر چھُ أکِس اوٗنٹس مےٚ اکہِ دۄہ دیُتمُت ترٛیش۔ تِمو اوٗنٹو اندر چھُ أکِس اوٗنٹس مےٚ ترٛیش دِژمٕژ اکہِ دۄہ، ترٛیشہِ بالٹیٖن، زٕ بالٹیٖن، ترٛےٚ بالٹیٖن۔ مےٚ چھُ سُے وجہ باسان، میانہِ خٲطرٕ گوٚو جنتس اندر گرٕ تعمیٖر کران پروردگار۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ ہا۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہا۔ دوٚپُن، تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے شیٚچھِ پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہا۔ پتہٕ دوٚپُن، حق ہٮ۪وان مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زوٗ کُنہِ جایہِ۔ آیات مبارکہ گٔے نازل نبی رحمت صلی اللہ علیہ وسلم۔ لن تنالوا البر حتى تنفقوا مما تحبون۔ مومنو مسلمانو، ہیٚکِو نہٕ نیکی ہٕنٛدِس اعلیٰ مقامس وٲتِتھ، گٔژھِو نہٕ نیکی ہُنٛد اعلیٰ مقام توٚتن تام حٲصِل، یوٚتن تام نہٕ پنُن ٹوٹھ چیٖز بٔنِو رۄب سٕنٛدِ دربار خرچاون وٲلۍ۔ حالانکہ تِم ٲسۍ گۄڈَے یہِ چیٖز زٲنِتھ تہٕ گۄڈَے اَتھ چیٖزَس پٮ۪ٹھ تیار۔ تِم ٲسۍ پنٕنۍ ٹٲٹھۍ چیٖز رۄب سٕنٛدِ دربار دِنہٕ وٲلۍ۔ تِم ٲسۍ پنُن مال، پنٕنۍ اولاد، پنُن سورُے کینٛہہ اننہٕ خٲطرٕ تیار گژھان، ییٚلہِ اعلان اوسُکھ کران محمد رسول اللہ۔ اوے گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ آلوس کران لبیک تہٕ سورُے پنُن مال انان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم نصف مال انان در خدمت رسول اللہ۔ صلی اللہ علیہ، یعنی تِمن اوس یقین محکم، اسہِ چھُ اتھ چیٖزس اجر دِنہٕ وول پروردگار، اسہِ چھُ دُنیا تہِ آباد کرن وول پروردگار، اسہِ چھُ آخرت تہِ آباد کرن وول پروردگار۔ یِہوٚے یقین چھُ وقتہٕ کِس مُسلمانس کم۔ أمِس روٗد جے کے بینکس پٮ۪ٹھ یقین، یہِ دِیِم ڈبل کٔرِتھ۔ أمِس روٗد پی این بی یس پٮ۪ٹھ یقین، یہِ دِیِم ڈبل کٔرِتھ۔ أمِس روٗد باقٕے چیٖزن پٮ۪ٹھ یقین، اتہِ گژھٮ۪م ڈبل۔ مگر یہِ پیغام روٗدُس نہٕ یاد۔ یہِ رۄبن کریوس بیان، ژٕ بن خرچاون وول۔ یضاعفہ لکم، دۄگنہٕ کری پروردگار۔ ویغفر لکم، بیٚیہِ کری مغفرت پروردگار۔ واللہ شکور حلیم۔ یُتھ قدردان میلی نہٕ کانٛہہ دُنیاہس اندر، یُتھ قدردان چھُ کائناتُک مہربان پروردگار۔ یا ایھا الانسان ما غرک بربک الکریم۔ ژٕ کوٚت چھُکھ بنان ژلن وول؟ ژٕ کوٚت چھُکھ بنان باغی تہٕ سرکش؟ ژٕ کوٚت چھُکھ بنان ژلن وول؟ یہِ چھُے اعلان کران پروردگار، ولہٕ یہِ میانہِ دربار بن خرچاون وول۔ 10 در دُنیا، 1000 در آخرت کری عطا پروردگار۔ یِم ٲسۍ یہِ چیٖز زانان، اوے ٲسۍ تِم پنُن سورُے خرچاونہٕ خٲطرٕ، پنُن دُنیا مۄکلاونہٕ خٲطرٕ تیار۔ اوے کوٚرُکھ مسجد نبوی کِس سنگِ بُنیادس اندر اعلان۔ کُس ترٛایہِ سنگِ بُنیاد؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ بنیو امہِ ساتہٕ تہِ برونٛٹھ لون وول، برونٛٹھ لون وول، برونٛٹھ پکن وول۔ سنگِ بُنیاد ترٛوو مسجد نبویس ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اے ابا بکر رضی اللہ تعالیٰ عنہ، یِم یتھ مسجد اندر نماز پرن وٲلۍ بنن، تِمن چھُ ثواب نامہ اعمالس لیکھن وول پروردگار أکِس نماز، 1000 نمازن ہُنٛد ثواب۔ درٛاے حج کرن وٲلۍ، واتنٲیِن سارنٕے پروردگار۔ پروردگارے، یِمن تہِ تمنا تِم واتناوُکھ، حٲضرو اندر یِمن تمنا تِم تہِ واتناوُکھ۔ پروردگار، ونن وٲلۍ تہٕ بوزن وٲلۍ واتناوُکھ، سٲنۍ احباب و اقارب واتناوُکھ، سٲنۍ والدین واتناوُکھ۔ آمین یا رب العالمین۔ دوٚپُن، یِم چشمہٕ لوسام نظر دِوان ہاوِنا اللہ۔ مولوی انور کرن بیان رحمت اللہ، دوٚپُن، یِم چشمہٕ لوسام نظر دِوان ہاوِنا اللہ۔ کیازِ؟ تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ بیٚیہِ دوٚپُن، یثرب مہ ونتاتھ شہرِ پاکس، طیبہ چھُ تَمِکُے ناو۔ چھُس جان شوٗبن ناو ژٕ تھاو دیان مدیٖنس۔ یہِ چھُ مدینہ منورٕچ اتھ مسجد شریفس سنگِ بنیاد، ییٚتہِ أکِس نماز 1000 نمازن ہُنٛد ثواب۔ ابا بکر رضی اللہ تعالیٰ عنہ، ژےٚ ترٲوُتھ سنگِ بنیاد، یِم اتہِ نماز پرن وٲلۍ، از چھِ ایٹ اے ٹایم 28 لچھ پران نماز، الحمدللہ۔ ادٕ أسۍ روزو مخالفت کران، اسہِ ییٚژِ نہٕ امہِ ورٲے نہ شرۄپہِ اسہِ تہٕ نہ وَیہِ اسہِ۔ کھٮ۪مو چٮ۪مو، سورُے کینٛہہ کرو، مگر تیٚلہِ تہِ کرو مخالفت۔ اورٕ یِمو کھٮ۪تھ چٮ۪تھ، ییٚتہِ کرو مخالفت۔ ییٚتہِ بنو لیٚکہٕ پرن وٲلۍ، ییٚتہِ بنو بدرد ونن وٲلۍ، ییٚتہِ بنو مخالفت کرن وٲلۍ۔ کیٛاہ معاملہٕ چھُ، فکرے چھُنہٕ تران۔ یا چھُ عقلن پردٕ، اکہِ سایڈٕ چھِ توحید سنت سادن وٲلۍ، بیٚیہِ سایڈٕ چھِ صحابہن بُربل تہٕ لیٚکہٕ پرن وٲلۍ۔ مگر تیٚلہِ تہِ چھُنہٕ مُسلمانن سمجھ یِوان، أسۍ ہوکُن گژھوا یا یوکُن گژھو، أسۍ کوٚت گژھو؟ پنٕنۍ پنٕنۍ مرضی چھِ لوٗکن، ہوکُن گژھن، یوکُن گژھن، مگر اسہِ چھُ تمنا أسۍ گژھو سویے رسول محترم صلی اللہ علیہ۔ ییٖتیٛاہ اتہِ نماز پرن قیامتہٕ کِس صُبحس تام، تِمن چھُ اجر عظیم لیکھن وول پروردگار، مگر تتھ برابر اجر ابابکر صدیق رضی اللہ تعالیٰ۔ از چھِ ییٚتٮ۪ن تہِ مسجد بنن واجٮ۪ن، یہِ مسجد گژھِ تعمیٖر انشاءاللہ، مگر یِم وٕنکٮ۪ن سنگِ بُنیادس اندر اتھ سادن وٲلۍ روزن، اتہِ بنن واریاہ برونٛٹھ نماز پرن وٲلۍ انشاءاللہ۔ بیٚیہِ دپان، ہتہٕ حظ اوٗنٛدۍ پور کُس پرِ نماز؟ فلٲنۍ جایہِ کُس پرِ نماز؟ جوبیارِ کُس پرِ نماز؟ حٲج بل کُس پرِ نماز؟ لٮ۪تہٕ پور کُس پرِ نماز؟ یِمو کیٛاہ بنایہِ بجہِ مسجد؟ مگر از چھِنہٕ یِمن مسجدن اندر وٲرۍ۔ اتہِ چھِ زٕ پور تہِ کمٕے، دپان وۄنۍ کرو ترٛیٚیِم پور۔ مسجد ییٚلہِ بنٲیِو گوٗرۍ پورِ کیو مُسلمانو، بٔڑ بنٲیزیو انشاءاللہ۔ آیندٕ یۄس صدی یِنہٕ واجٮ۪ن چھِ، یہِ چھِ اہلِ حدیثن ہٕنٛز انشاءاللہ۔ آیندٕ یُس دور یِنہٕ وول، یہِ چھُ اہلِ حدیثن ہُنٛد انشاءاللہ۔ جوانن چھِ کتھ فکرِ تران، جوان چھُ دۄہ کھۄتہٕ دۄہ یتھ جماعتس کُن رٲغب گژھان۔ چانہِ تہٕ میانہِ وجہ نہ، امیُک حقائق، قرآن سنتُک پیغام چھُ لُکھ اپناوان۔ اور لُکھ چھِ جوگ در جوگ یتھ دعوتس منٛز شٲمِل گژھان، الحمدللہ۔ بہرحال، بہٕ اوسُس بیان کران، ییٚمہِ ساتن یہِ بُنیاد ترٲوٕکھ، ابابکر صدیق رضی اللہ تعالیٰ عنہ روٗد پیش پیش۔ از تہِ وٕچھو أسۍ انشاءاللہ یتھ دعوتس گوٗرۍ پوٗرِس اندر کُس بنہِ سادن وول، کُس بنہِ یتھ دعوتس ابتداہس اندر سادن وول۔ اجر عظیم کرٮ۪س عطا پروردگار۔ اسہِ آیہِ پنٕنۍ استاد محترم بشیر احمد نہامی المدنی حفظہ اللہ، بیٚیہِ چھِ باقٕے تہِ ییٚتھٮ۪ن محترم، تہٕ مےٚ آو پرچہِ، اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد، خٲر و برکتس اندر کٔرنو جاے پروردگار۔ اللہ تعالیٰ ہٲوِنو ییٚمہِ دُنیہُک تہِ بہار، آخرت تہِ کٔرنو آباد پروردگار۔ اللہ تعالیٰ کٔرِن سون سمُن قبوٗل، سون منٛگُن قبوٗل۔ رۄبا، یہِ مۄنٛگ تہِ تہِ کر قبوٗل، یہِ منٛگنَے رُت تہِ تہِ کر قبوٗل۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔